والضحیٰ، قسم چھُم چانہِ رویُک، واللیل اذا سجیٰ، بیٚیہِ چھُم قسم چانٮ۪ن زُلفن ہُنٛد۔ گۄڈٕ ہاوان خۄداے قسمٕے، دپان وۄنۍ چھُم کُنہِ پٲٹھۍ یہِ رٲضۍ کرُن۔ چھُنا؟ ہتا تاجدارس ہا دُکھیو واریاہ دِل۔ او ایٖزا واتنٲو یِمو ظٲلمو، یِمو کافرو۔ پروردگار دپان، ہتا وۄنۍ چھُم کُنہِ پٲٹھۍ پنُن یہِ نُندٕ بون کرُن رٲضۍ۔ دوٚپنس، والضحیٰ، قسم چھُم چانہِ رویُک، واللیل اذا سجیٰ، بیٚیہِ چھُم قسم چانٮ۪ن زُلفن ہُنٛد، چانہِ مویُک۔ ما ودعک ربک وما قلیٰ۔ یہِ کمو دوٚپ ترٛووُن؟ تۄہہِ روٗدوٕ یاد؟ شاباش۔ کمو ووٚن؟ پروردگارن دپان، ہتا نُنہٕ بانیو، قسم چھُم چانہِ رویُک، چانٮ۪ن زُلفن ہُنٛد، ما ودعک ربک وما قلیٰ۔ نہ، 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 ژےٚ نا روٗٹھٕے پروردگار۔ ہتا ژےٚ نا روٗٹھٕے پروردگار، نہ ترٛوونکھٕے پروردگار، مگر نہ ترٛووکھٕے پروردگارن، مگر مولا وحی ہُنٛد سلسلہٕ کیازِ کوٚرُتھ تیٚلہِ بنٛد؟ دوٚپُن، میانہِ نُندٕ بانیو، مےٚ اوس اتھ منٛز مقصد بدل۔ دوٚپُن، کیٛاہ؟ دوٚپنس، وللآخرۃ خیر لک من الأولیٰ۔ او محبوبو، یِنہٕ وول وقت چھُ چانہِ خٲطرٕ پٔتمہِ وقتہٕ کھۄتہٕ زیادٕ بہتر۔ مےٚ دوٚپ، ییٚلہِ منٛزس یہِ گیپ لگہِ نا، مےٚ نا اوس بدل مقصد کینٛہہ، مےٚ دوٚپ، اسہِ بڑِ امہِ سۭتۍ زیادٕ محبت۔ باقٕے نہٕ۔ مےٚ دوٚپ، امہِ سۭتۍ بڑِ، چون یِنہٕ وول وقت چھُ پٔتمہِ وقتہٕ کھۄتہٕ۔ تُہۍ گٔیوٕ شاید تنگ۔ زبان کھوٗلِو۔ پٔتمہِ وقتہٕ کھۄتہٕ چھُ یِنہٕ وول وقت چانہِ خٲطرٕ بہتر۔ وۄنۍ چھُس نا رٲضۍ کرُن کُنہِ پٲٹھۍ؟ ؤنِو بڑِ۔ چھُسا؟ وۄنۍ چھُس نا رٲضۍ کرُن؟ یہِ چھُ محبت پانہٕ ؤنۍ۔ کیازِ مشکل چھُ گوٚمُت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمونس، میانہِ محبوب، چانہِ رویُک چھُم قسم، چانٮ۪ن زُلفن ہُنٛد چھُم قسم، مےٚ ترٛووُکھ نہٕ کینٛہہ، اوے موٗجوٗب کوٚرُم وحی بنٛد۔ وللآخرۃ خیر لک من الأولیٰ۔ یِنہٕ وول وقت چھُ پٔتمہِ وقتہٕ کھۄتہٕ بہتر۔ وۄنۍ چھُس نا رٲضۍ کرُن۔ کرُن چھُسا؟ وۄنۍ چھُس نا رٲضۍ کرُن۔ دوٚپُن، وۄنۍ کرن کُنہِ پٲٹھۍ رٲضۍ یہِ مدیٖنُک آغہٕ محمد رسول اللہ۔ کُنہِ پٲٹھۍ گوٚژھُم، کیازِ أمِس چھُ وۄنۍ غم گوٚمُت، أمِس چھُ وۄنۍ دِل دُکھیومُت۔ وۄنۍ چھُ مےٚ تِتھ کٔنۍ یہِ رٲضۍ کرُن، أمِس گوٚژھ دِل سنبھلُن، أمِس گٔژھ خوشی دِلس اندر گژھٕنۍ۔ امہِ پتہٕ چھُس پروردگار دپان، ہتا نُندٕ بانیو، ژٕ کیازِ گوٚوُکھ غمگیٖن، ژٕ کیازِ گوٚوُکھ پریشان؟ ولسوف یعطیک ربک فترضیٰ۔ ژےٚ دِمے وۄنۍ بہٕ تیوٗتاہ، ژےٚ دِمے وۄنۍ بہٕ تیوٗتاہ، ییٚمہِ سۭتۍ مےٚ ژٕے گژھٮ۪م رٲضۍ۔ یہِ کُس وَنان؟ نہ، تُہۍ چھِو نہٕ ییٚتہِ۔ ییٚلہِ تُہۍ بیدار روٗزِو نا محفلہِ یی مزٕ۔ دَپان، ولسوف یعطیک، دوٚپنَے، یہِ ژےٚ موٚنٛگتھَس تی تورٕ دیُتنَے، رٲضۍ کوٚرنَکھ دامان بوٚرنَے، اَتھ وعدَس بلاے لَگَے۔ دوٚپنَس، ولسوف یعطیک ربک فترضیٰ۔ تیوٗتاہ دِمَے، تیوٗتاہ دِمَے، ییٚمہِ سۭتۍ مےٚ ژٕے گژھکھ رٲضۍ۔ کائنات دپان، اسہِ گوٚژھ گژھُن خۄداے رٲضۍ۔ تی کائنات دپان اسہِ گوٚژھ گژھُن خداے رٲضۍ، مگر کائناتُک خداے دپان مےٚ گوٚژھ گژھُن مدنی لال رٲضۍ۔ ہو میانہِ نُندٕ بانیو، ہتا میانہِ نُندٕ بانیو، بہٕ دِمے تیوٗتاہ، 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 ییٚمہِ سۭتۍ مےٚ ژٕے گژھٮ۪م رٲضۍ۔ تاجدار، غور کر، ون ییٚلہِ انگُشتِ مُبارک ہیوٚر کُن تُلِتھ زوٗنہِ دِتۍ مے نا زٕ ٹُکڑٕ کٔرِتھ۔ ون ییٚلہِ انگُشتِ مُبارک ہیوٚر کُن تُلِتھ زوٗنہِ دِتۍ مے نا زٕ ٹُکڑٕ کٔرِتھ۔ ون ییٚلہِ دستِ مُبارک ہیوٚر کُن تُلِتھ بٲرِشہِ خٲطرٕ، ون بٲرِش ترٛٲو مے نا۔ ون ییٚلہِ ابو ہریرہ آو پننہِ ماجہِ ہٕنٛدِ باپتھ دعا کرناونہِ، گرٕ واتنہٕ برونٛٹھٕے اوس نا مےٚ تہنٛزِ ماجہِ ایمان دیُتمُت۔ ہتا نُندٕ بانیو، ون ون، یہِ دیُتمس نا ایمان، مگر میانہِ محبوب، ون ییٚلہِ کعبہٕ چہِ غلافہِ تھپھ کٔرِتھ عمر موٚنگتھم دیُت مے نا۔ یہِ چھُ رٲضۍ کرنُک۔ ون ییٚلہِ عمر موٚنگتھم دیُت مے نا، میانہِ محبوب، مے سورُے دیُتُے، میانہِ محبوب۔ کائنات دپان اسہِ گوٚژھ خداے گژھُن رٲضۍ۔ کائناتُک خداے دپان مےٚ گوٚژھ گژھُن نبی رٲضۍ۔ ہے آدم پیغمبر علی نبینا علیہ السلام، یا چھُ واریاہن ؤرین ودٕ ودٕ کران، یا چھُ زار زار ودان۔ لاسٹس کوٚرُن دعا، ربنا ظلمنا انفسنا۔ کوٚرنا یہِ دعا، دوٚپُن، خدایا معٲفی دِم، ودٕ ودٕ کران آدم پیغمبر۔ مگر آدم، ژٕ کیازِ یوٗتاہ ودان؟ دپان، بہٕ اوسُس دپان، کُنہِ پٲٹھۍ گوٚژھ گژھُن خداے رٲضۍ۔ اوس نا؟ بہٕ اوسُس دپان، خداے گوٚژھ گژھُن رٲضۍ۔ یونس علیہ السلام گاڈِ ہٕنٛدِس شِکمس منٛز پران، لا الہ الا انت سبحانک انی کنت من الظالمین۔ یہِ تہِ منٛگ منٛگ کران، یوٗتاہ کران، یوٗتاہ کوٚرُن برداشت، مگر خٲرٕے چھا؟ دپان، بہٕ اوسُس دپان، خداے گوٚژھ گژھُن رٲضۍ۔ کُس؟ خداے گوٚژھ گژھُن رٲضۍ۔ ایوب علیہ السلام یوٗتاہ اوس بیمار، واے سورُے مۄکلیو، سورُے مۄکلیو، صبر کوٚرُن، مگر کیازِ؟ دپان، خداے گوٚژھ گژھُن رٲضۍ۔ ییٚتہِ چھوا؟ دپان، خداے گوٚژھ گژھُن رٲضۍ، پروردگار گوٚژھ گژھُن رٲضۍ۔ یوسف علیہ السلامن کۭژاہ سختی کٔر برداشت، دپان، خداے گوٚژھ گژھُن رٲضۍ۔ یعقوب علیہ السلامن کوٗتاہ ووٚد، دپان، خداے گوٚژھ گژھُن رٲضۍ۔ مجتہدن پرٛژھِو، انبیاہن پرٛژھِو، میٲنِس غوث پاکس وٕچھِو، شاہ جیلانس۔ دپو، ژےٚ کیازِ کوٚرُتھ ییٖژاہ محنت؟ ژےٚ کیازِ کٔرٕتھ ییٖژاہ ریاضت؟ دپان، مقصد چھُم اکے، مےٚ گوٚژھ گژھُن خداے رٲضۍ۔ بہٕ دپو تۄہہِ، تُہۍ کیازِ آیوٕ یور؟ راتھ دۄہ چھِو عبادت کران، تُہۍ تہِ ؤنِو اکُے مقصد، خداے گوٚژھ گژھُن رٲضۍ۔ تِیا، خداے گوٚژھ گژھُن رٲضۍ۔ سٲرٕے کائنات دپان، اسہِ گوٚژھ گژھُن خداے رٲضۍ، مگر کائناتُک خداے دپان، مےٚ گوٚژھ گژھُن مدینُک آغہٕ رٲضۍ۔ مگر وۄنۍ چھُ سوال، سوال چھُ وۄنۍ، مگر یہِ نبی کر گژھِ وۄنۍ رٲضۍ؟ ہے، یہِ کر حض گژھِ رٲضۍ؟ تاجدار فرماوان، ہر کٲنٛسہِ نبیَس آو اکھ اکھ دعا دِنہٕ۔ اکھ اکھ دعا آو ہر کٲنٛسہِ نبیَس دِنہٕ، مگر تِمن آو یہِ تہِ سۭتی وننہٕ، یُتھُے منٛگِو تیُتھُے کرِ گژھِ قبوٗل، یُتھُے منٛگِو۔ دپان ساروٕے موٚنگ، مگر مےٚ تھٲو ریزرو، مےٚ نہ آو موٚنگ وُنہِ یہِ دعا کینٛہہ۔ اے نبی، ژےٚ کتھ کیُتھ تھووُتھ یہِ پینڈنگ ریزرو؟ دپان مےٚ تھوو قیامتٕکۍ دۄہ، توٚتانۍ گژھس نہٕ رٲضۍ، یوٚتانۍ نہٕ اکھ اکھ اُمتی جنتس نیناوٕ۔ وَلَسَوْفَ يُعْطِيكَ رَبُّكَ فَتَرْضَىٰ۔ تیوٗتاہ دِمَے، تیوٗتاہ دِمَے، ییٚمہِ سۭتۍ مےٚ ژٕے گژھکھ رٲضۍ۔ وۄنۍ کٔمِس چھُ خۄداے کران رٲضۍ؟ تاجدارس کران رٲضۍ۔ دِل چھُس نا دُکھیومُت، تیوٗتاہ دِمَے، تیوٗتاہ دِمَے، ییٚمہِ سۭتۍ ژٕے گژھٮ۪م رٲضۍ۔ مگر پتہٕ چھُس پروردگار دیٛاناوان پٔتِم واقعہ یاد۔ دپان، میانہِ محبوب، الم یجدک یتیما فآویٰ۔ ون سُہ وقت چھُیا یاد؟ وَنٕے وَے کیٛاہ پور کیٛاہ؟ ییٚلہِ کٲنٛسہِ سۭتۍ ملال گژھِ یا کانٛہہ روش، وَن تٔمِس چھُنا دِوان یورٕ آلو، ہتا ژٕے روٚٹکھا مےٚ، سُہ وقت چھُے نا یاد، ییٚلہِ قٲضۍ گُنڈس منٛز بہٕ بکار آیوسے۔ جُنید صٲبس وَنہٕ بہٕ، ژٕے روٚٹکھا مےٚ، سُہ وقت چھُے نا یاد، ییٚلہِ بہٕ کۄلگامہِ پٮ۪ٹھ آوُس یا پُلوامہِ پٮ۪ٹھ آوُس چٲنِس پروگرامس۔ گوٚو، امہِ سۭتۍ چھُس بہٕ أمِس پٔتِم واقعہ دیٛاناوان یاد۔ پروردگار فرماوان، ہتا میانہِ نُندٕ بانیو، الم یجدک یتیما فآویٰ۔ سُہ وقت چھُے نا یاد؟ وَن ییٚلہِ مےٚ یتیٖم لوٚبمکھ، وَن ٹھِکان دیُتُے نا خۄدایَن، ٹھِکان دیُتُے نا۔